اوراد فتحیہ، اوراد، الفاظ گژھن صحیح کرٕنۍ۔ اوراد فتح چھِنہٕ ونان، اوراد فتحیہ۔ یہِ چھُ وِردٕ منٛز درٛامُت۔ یہِ عقیٖدٕ، یِم کلمات گژھِ تھاوُن اٹھتے بیٹھتے سوتے جاگتے جٲری مسلمان۔ یِمن کلماتن منٛز چھُ اکھ کلمہٕ کیٛاہ؟ اللهم لا مانع لما أعطيت ولا معطي لما منعت ولا راد۔ تہِ کٔشیٖرِ ہُنٛد مسلمان رلاوان، مگر بہٕ چھُس نہٕ اتھ سۭتۍ۔ کیازِ مےٚ چھُ ایمان، بزرگانِ دین چھِنہٕ حدیث مبارکہٕ نٮ۪بر نیران۔ یہِ وظیفہٕ چھُ مےٚ دیُتمُت پرٛٮ۪تھ نمازِ پتہٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ دوٚپُن، ییٚلہِ اللہ اکبر پرکھ، استغفر اللہ، استغفر اللہ، استغفر اللہ، اللهم أنت السلام ومنك السلام، تباركت يا ذا الجلال والإكرام، لا إله إلا الله وحده لا شريك له، له الملك وله الحمد وهو على كل شيء قدير۔ امہِ پتہٕ، اللهم لا مانع لما أعطيت ولا معطي لما منعت ولا ينفع ذا الجد منك الجد۔ اوے چھُس بہٕ دپان، ولا راد لما قضيت، بہٕ چھُس نہٕ اتھ سۭتۍ، مےٚ سۭتۍ ہیٚکہِ اختلاف تہِ کانٛہہ کٔرِتھ، تٔمِس چھُ اجازت، یُتھ نہٕ مےٚ حکمِ کفر دِیِو، مگر میون چھُ ایمان۔ امیر کبیر میر سید علی ہمدانی رحمت اللہ علیہ نیرِ ہن حدیث مبارک نٮ۪بر، تِہُنٛد پرٛٮ۪تھ کانٛہہ قدم اوس کتاب سنتس تابع۔ کیا گوٚو معنی؟ اللهم لا مانع لما أعطيت، کوئی روکنے والا نہیں ہے۔ اگر یژھکھ، ییٚمِس ژٕ یژھکھ دیُن، تٔمِس چھُنہٕ رُکاون وول کانٛہہ۔ ولا معطي لما منعت، کوئی دینے والا نہیں ہے۔ ییٚمِس ژٕ رُکاون وول بنایکھ، یہِ گٔژھتن ژرٛاڑ، یہِ گٔژھتن ریٚشمٲلۍ سُنٛد، یہِ گٔژھتن بیٚیہِ کُنہِ جایہِ، ییٚمِس نہٕ اولاد دی پروردگار، کوئی دینے والا نہیں ہے۔ ییٚمِس نہٕ نوکری دی پروردگار، کوئی دینے والا نہیں ہے۔ ییٚمِس نہٕ فصلس برکت کرِ پروردگار، کوئی برکت کرنے والا نہیں ہے۔ ییٚمِس نہٕ شفا سوزِ پروردگار، کوئی شفا دینے والا نہیں ہے۔ میانیو عزیزو، میانیو شفیقو، اللهم لا مانع لما أعطيت ولا معطي لما منعت۔ ییٚمِس رُکایہِ پروردگار، تٔمِس چھُنہٕ کانٛہہ دِنہٕ وول۔ ولا ينفع ذا الجد منك الجد۔ کینٛہہ دِیَس نہٕ پنُن کانٛہہ تہِ کمال، کانٛہہ تہِ صلٲحیت، کانٛہہ تہِ جاہ و حشمت نفع، یوٚتام نہٕ نفع یژھٮ۪س واتناوُن ذاتِ پاکِ حضرت اللہ۔ ولا ينفع ذا الجد منك الجد۔ لاکھ جتن کرنے کے باوجود، لاکھ کوشش جاری و ساری رکھنے کے باوجود، کچھ ملنے والا تب تک نہیں ہے جب تک مہربان اللہ نہ ہوگا۔ یوٚتام نہٕ مہربان گژھِ ذاتِ پاکِ حضرت اللہ۔ علم نجوم کیٛاہ چھِس ونان؟ فرمووُکھ، یُس یِتھِس نِش گژھِ پتہٕ کرِ بھروسہٕ۔ کٲنٛسہِ علم نجوم تھاون وٲلِس نِش گٔژھِتھ کرِ تٔمۍ سٕنٛدِ کتھِ پٮ۪ٹھ بھروسہٕ۔ سمجھاونہِ آو محمد رسول اللہ صلی اللہ علیہ وسلم، من أتى عرافا۔ عراف گوٚو یِمن تارکن ہُنٛد علم تھاون وول، تٔمِس چھِ ونان نجومی۔ کیٛاہ چھِس ونان؟ من أتى عرافا لم تقبل له صلاة 40 ليلة۔ اکہِ لٹہِ یِتھِس گژھن وٲلِس تنبیہ بوزناونہٕ یِوان، یہِ أمۍ ووٚنُس، پتہٕ کوٚرُن تصدیق، 40 رٲژن ہٕنٛز نماز چھُس نامنظور کران پروردگار۔ أکِس کتھِ تصدیق کرنس پٮ۪ٹھ چھُس تیوٗتاہ ناراض گژھان پروردگار، 40 رٲژن ہُنٛد نمازٕے چھُس نامنظور کران ذاتِ پاکِ حضرت اللہ۔ یہِ گوٚو نجوم، علمِ نجوم تھاون وول۔ بیٛاکھ گوٚو، تٔمِس چھِ ونان شرعی اصطلاحس اندر، گوٚبرۍ میٲنۍ تھاوان یاد، کاہن۔ کیٛاہ چھِس ونان؟ ژوٗر گٔے گرِ اتھٕ وٕچھن وٲلِس۔ کۭتیاہ گژھن؟ حنفی تہِ گژھن، سلفی تہِ گژھن۔ حالات حض گٔے خراب۔ کورِ روو پھلٲنۍ چیٖز، مےٚ وَن تہٕ حض وۄنۍ، یہِ کٔمۍ چھُ نیوٗمُت؟ یکدم گوٚو اتھ وٕچھن وٲلِس نِش۔ اتھ منٛز چھِ کمزوری سارنٕے، سلفین تہِ تہٕ حنفین تہِ۔ فرماوان، من أتى كاهنا، یُس اتھٕ وٕچھِتھ غٲب چھُ کتھٕ ونن وول، اورٕ یورٕ چھُ کتھٕ ونن وول، تراو سا یتھ آبس منٛز پنُن ژٕ ٲس، پنٕنۍ أچھ، پنُن بُتھ۔ اتہِ یُس نظرِ یی، سُے چھُ گوٚمُت چون سۄن نِوان، سُے چھُ گوٚمُت چون چیٖز نِوان۔ من أتى كاهنا، گوٚو یِتھِس نفرس نِش، أو عرافا، یا کٲنٛسہِ نجوٗمیَس نِش، فصدقه، کٔرٕن أمۍ سٕنٛز اورٕ یورٕ کتھ وننس پٮ۪ٹھ تصدیٖق۔ دوٚپُن، نہ، مےٚ ووٚن پیٖر صٲبن، ضروٗر آسہِ پِترِ بیٚنہِ نیوٗمُت، پِترِ بٲے نیوٗمُت، ضروٗر آسہِ ہمساین نیوٗمُت۔ من أتى كاهنا فصدقه بما يقول۔ اتھ وٕچھن وٲلۍ سٕنٛدِ اتہِ کتھِ پٮ۪ٹھ کوٚرُن یقیٖن تہٕ بھروسہٕ۔ فرماوان چھو پتہ یہِ کیُتھ گوٚو؟ فقد كفر بما أنزل على محمد۔ یِم 114 سورہ مبارک آیہِ نٲزِل کرنہٕ، بیٚیہِ یِم لچھن منٛز احادیث، اکھ کوٚرُن ترٛہوٕنی پارن انکار، بیٚیہِ کوٚرُن سارنٕے حدیثن انکار۔ إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا وسيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله، أرسله بالحق بشيرا ونذيرا بين يدي الساعة، ومن يطع الله ورسوله فقد رشد واهتدى، ومن يعص الله ورسوله فقد ضل وغوى، ولا يضر الله شيئا إلا نفسه. أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم بعد أعوذ بالله من الشيطان الرجيم: وآتاكم من كل ما سألتموه وإن تعدوا نعمة الله لا تحصوها إن الإنسان لظلوم كفار. وقال الله تعالى في مقام آخر: ثم لتسألن يومئذ عن النعيم. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. اللهم استر عوراتنا وآمن روعاتنا. اللهم ذكرنا منه ما نسينا وعلمنا منه ما جهلنا وارزقنا تلاوته آناء الليل وآناء النهار واجعله لنا حجة يا رب العالمين. اللهم مغفرتك أوسع من ذنوبنا ورحمتك أرجى عندنا من أعمالنا. اللهم لا سهل إلا ما جعلته سهلا وأنت تجعل الحزن إذا شئت سهلا. اللهم اجعلنا من التوابين واجعلنا من المتطهرين واجعلنا من عبادك الصالحين واجعلنا من الذين لا خوف عليهم ولا هم يحزنون. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين. پادن بہٕ بوسہٕ دِمہس تس غمخوار نبیس، زُو جان نثار کرہس تس غمخوار نبیس۔ پادن بہٕ بوسہٕ دِمہس تس غمخوار نبیس۔ تبت یدا تِمن ووٚن پان ذاتِ پاکن۔ تبت یدا تِمن ووٚن پان ذاتِ پاکن۔ یِموٕے ستم اوٚنہس تس غمخوار نبیس۔ یِموٕے ستم اوٚنہس تس غمخوار نبیس۔ زُو جان نثار کرہس تس غمخوار نبیس۔ ژٲلِکھ فاقہٕ کۭتیاہ بووُکھ نہٕ کٲنٛسہِ ہرگز۔ رۄبا ژٲلِکھ فاقہٕ کۭتیاہ بووُکھ نہٕ کٲنٛسہِ ہرگز۔ صبرس قربان لگہس تس غمخوار نبیس۔ صبرس قربان لگہس تس غمخوار نبیس۔ از تہِ سُہ حال بوٗزِتھ تھر چھِ وۄتھان وجوٗدس۔ از تہِ سُہ حال بوٗزِتھ تھر چھِ وۄتھان وجوٗدس۔ کۭژاہ پام دِژہس تس غمخوار افتخار نبیس۔ کۭژاہ پام دِژہس تس غمخوار نبیس۔ پادن بہٕ بوسہٕ دِمہس تس غمخوار نبیس۔ منتظرا لیکھان گژھ تعریف نبی پاکس۔ صلی اللہ علیہ وسلم۔ منتظرا لیکھان گژھ تعریف نبی پاکس۔ پننُے قبیلہٕ وندہس تس غمخوار نبیس۔ پننُے قبیلہٕ وندہس تس غمخوار نبیس۔ زُو جان نثار کرہس تس غمخوار نبیس۔ صلی اللہ علیہ وسلم۔ حمد و ثنا، تعریف و تحمید، بزرگی و برتری اللہ سبحانہ و تعالیٰ سٕنٛدِ ذاتِ وحدتس حق زیبا تہٕ شایع۔ جملہ پیغمبران عظام علیہم الصلوۃ والسلامن کُن درود و عظمت، درود و رحمت، درود و سلام، درود و برکات۔ بالخصوص چٲنِس تہٕ میٲنِس رہبر اعظم، رہبر کامل محمد رسول اللہ صلی اللہ علیہ وآلہ واصحابہ وسلم تسلیما کثیرا کثیرا۔ 6 ہجری اوس، ماہ ذی القعدہ اوس، ییٚلہِ تاریخ اسلامُک اکھ سُہ باب گوٚو رقم، یتھ قرآن پاکن ووٚن فتح مبین، یتھ بیاکھ ناو صلح الحدیبیہ، یُس ایگریمنٹ گوٚو مسلمانن تہٕ کٲفرن درمیان أکِس مقامس پٮ۪ٹھ، یتھ ناو حدیبیہ، یُس 22 یا 24 کلومیٹر حدود حرم نِش دوٗر۔ ییٚلہِ مدینہ منورس اندر خواب آو وٕچھناونہٕ نبی اکرم صلی اللہ علیہ وسلم پنٕنۍ صحابہ کرام ہٮ۪تھ زن تہِ طواف کعبہ کران، محمد رسول اللہ صلی اللہ علیہ وسلم۔ صبحن ییٚلہِ خواب کوٚرُکھ بیان، 1400 مسلمان گٔے تیار مدینہ شریف پٮ۪ٹھ مکۃ المکرمہ نیرنہٕ خٲطرٕ، کیازِ پیغمبر سُنٛد خواب چھُ آسان وحی، تتھ چھِنہٕ کُنہِ قٕسمُک شک و شبہ آسان۔ 1400 مسلمان گٔے تیار، مگر یُتھُے یِم حدیبیہ جایہِ وٲتۍ، اتھنس رُکٲے مسلمان طواف کعبہ کرنہٕ نِش، زیارت بیت اللہ کرنہٕ نِش۔ سرداران قریشو، مکہ کیو سردارو، أتھۍ جایہِ گوٚو 6 ہجری اندر اکھ ایگریمنٹ اکھ، یتھ شرعی اصطلاحس اندر ناو آو تھاونہٕ صلح الحدیبیہ۔ حدیبیہ جایہِ یُس ایگریمنٹ گوٚو between Muslims and non-Muslims، تتھ آو ناو تھاونہٕ صلح الحدیبیہ۔ أتھۍ رٲژ منٛز پیٚیہِ بٲرِش۔ صبحن ییٚلہِ نماز پرنٲو امام اعظم محمد رسول اللہ صلی اللہ علیہ وسلم ہن، امام بخاریَن تہِ اوٚنمُت، امام مسلمن تہِ اوٚنمُت کتاب الایمانس منٛز۔ اور راوی چھُ زید بن خالد الجہنی رضی اللہ تعالی عنہ۔ فرماوان، صلى بنا رسول الله صلى الله عليه وسلم صلاة الصبح۔ پٔر اسہِ فجر نماز امام اعظمس پتہٕ کنہِ صلی اللہ علیہ وسلم ہس، بالحدیبیہ، حدیبیہ جایہِ، علی اثر السماء كانت من اللیلۃ۔ ٲسۍ زمینس پٮ۪ٹھ بارشہِ ہٕنٛدۍ آثار، یۄس بارش ٲس راتھ کیُتھ پیمٕژ۔ یہِ بارشہِ ہٕنٛدۍ آثار لٔبۍ فجر نماز پران پران تہِ، فجر نماز پٔرِتھ تہِ مسلمانو۔ یُتھُے نماز مۄکلٲوٕکھ، فلما انصرف اقبل علی الناس، نماز پرنٲوٕکھ، نماز گٔے اختتام، رویہِ مبارک کوٚر نمازین کُن محمد رسول اللہ صلی اللہ علیہ وسلم ہن۔ مسلہٕ گژھِ یاد تھاوُن۔ درٛاو امامن پزِ سلام پھِرنہٕ پتہٕ روے کرُن کمن کُن؟ مقتدین کُن۔ یہِ چھُ سنت رسول اللہ صلی اللہ علیہ وسلم۔ پھیرُن پزِ منٛزٕ دٔچھنہِ طرفہٕ، منٛزٕ بیٚکہِ طرفہٕ۔ کُنہِ ساتہٕ پھیرِ کھوورِ طرفہٕ، کُنہِ ساتہٕ پھیرِ دٔچھنہِ طرفہٕ۔ یُس یہِ اوٚڑُے روے چھُ یِوان کرنہٕ، أڑہان یِوان کھووُر کُن کرنہٕ، یہِ چھُنہٕ سنت۔ سنت چھُ پوٗرٕ روے کرُن کمن کُن؟ مقتدین کُن، مصلینن کُن، نمازین کُن۔ کوٚرُکھ پنُن رویہِ مبارک نمازین کُن پیغمبر برحق صلی اللہ علیہ وسلم ہن۔ فقال: هل تدرون ماذا قال ربكم؟ مےٚ سۭتۍ فجر نماز ادا کرن والیو، چھُو معلوم کیٛاہ فرموو پننٮ۪ن بندن متعلق رب کائناتن؟ هل تدرون ماذا قال ربكم؟ تۄہہِ منٛز چھا کانٛہہ زانان کیٛاہ فرموو رب کائناتن جناب محمد رسول اللہ صلی اللہ علیہ وسلم؟ کمن متعلق؟ بندن متعلق۔ یِمو نماز پٔر کٔمِس پتہٕ کنہِ؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ قالوا الله ورسوله أعلم۔ رب زانن، بیٚیہِ زانن تسُنٛد رسول صلی اللہ علیہ وسلم۔ اسہِ منٛز چھُنہٕ کٕہٕنۍ تہِ زانان کس وحی سوٗز رب کائناتن، کُس پیغام سوٗز رب کائناتن، کس اطلاع دِژ رب کائناتن۔ یہِ چھُ زانان پروردگار، یہِ چھُ زانان تسُنٛد رسول صلی اللہ علیہ وسلم۔ قال، وۄنۍ چھِ دِوان جواب، أصبح من عبادي مؤمن بي وكافر۔ یِمو تۄہہِ پتہٕ کنہِ پٔر نماز، یِمو منٛز چھِ واریاہ یِمو مےٚ ایمان اوٚن، یِمو منٛز چھِ واریاہ یِمو مےٚ سۭتۍ کفر کوٚر۔ نماز کٔمِس پتہٕ کنہِ پٔرٕکھ؟ محمد رسول اللہ۔ غور کٔرۍزیو۔ واریاہ تِم نمٲزۍ یِمو ایمانس منٛز دِتۍ صبحٕکۍ لمحات پیش کٔرِتھ، واریاہ تِم نمٲزۍ یِمو کفرس اندر دِتۍ پنٕنۍ لمحات پیش کٔرِتھ۔ کیٛاہ آسہِ گُزریومُت مسلمانن دِلس امہِ ساتہٕ؟ اسے اللہ اکبر تہِ کوٚر، گُلۍ زٕ تہِ گٔنٛڈۍ، اسے ثنا تہِ پوٚر، سورہ فاتحہ تہِ پوٚر، زن سورہ تہِ پوٚر، رکوع تہِ کٔرۍ، سجود تہِ کوٚر، تشہد تہِ کوٚر، برابر کٔرۍ ارکان برابر، برابر کٔرۍ فرائض برابر، برابر کٔرۍ سنن برابر، برابر کٔرۍ نفل برابر، برابر کوٚر پرٛٮ۪تھ کانٛہہ چیٖز۔ مگر کیٛازِ ونان رب، کینٛژو اوٚن مےٚ پٮ۪ٹھ ایمان، کینٛژو کوٚر کفر با حضرت رحمان۔ کوٗتاہ ضروٗری چھُ ہیٚچھُن، کوٗتاہ ضروٗری چھُ بوزُن، کوٗتاہ ضروٗری چھُ پرُن۔ میانیو مسلمان گوٚبرو، میانیو مسلمان بزرگو، میانیو مسلمان ماجو تہٕ کوریو، تلہٕ حض وضاحت کر، کمو اوٚن ایمان تہٕ کمن گٔے کفرٕچ لغزش؟ کمن گوٚو کلمہ کفر زبٲنۍ نیٖرِتھ تہٕ کم چھِ با ایمان؟ رۄبا، یتھ جماعتس دیٖزِ کفر نِش نجات، شرک نِش نجات، ایمان ضایع گژھنہٕ نِش نجات۔ ایمان پوشنٲوزِ برابر یوٚت تام جسمس اندر روح چھُ باقٕے۔ ییٚلہِ دُنیا منٛز نیرو، ٲخری وقتن پھورنٲوزِ پننہِ زبٲنۍ، اشہد ان لا الہ الا اللہ و اشہد ان محمدا عبدہ و رسولہ۔ فاما من قال مطرنا بفضل اللہ و رحمتہ فذلک مؤمن بی و کافر بالکوکب۔ یِمو بٲرِش وٕچھ، بٲرِش ہٕنٛدۍ آثار وٕچھ، یِمو بٲرِش ہٕنٛدۍ قطرٕ وٕچھ، پتہٕ ووٚنُکھ بٲرِش پیٚیہِ رب العالمین سٕنٛدِ فضلہٕ سۭتۍ، رب العالمین سٕنٛدِ رحمت سۭتۍ۔ یِمو اوٚن ربس ایمان، یِمو کوٚر تارکن انکار۔ یِمو اوٚن ربس ایمان، یِمو کوٚر باقٕے یِم تہِ سورسز اسباب چھِ، تِمن کوٚرُکھ انکار۔ یِمو ووٚن بٲرِش برسے رب العالمین سٕنٛدِ فضلہٕ سۭتۍ، رب العالمین سٕنٛدِ رحمت سۭتۍ۔ وَأَمَّا مَنْ قَالَ بِنَوْعِ كَذَا وَكَذَا فَذَلِكَ كَافِرٌ بِي وَمُؤْمِنٌ بِالْكَوْكَبِ۔ یِمو ووٚن فلٲنۍ تارکٕکۍ وجہ پیٚیہِ بٲرِش، فِستٲنۍ تارکٕکۍ وجہ پیٚیہِ بٲرِش، فلٲنۍ تارُک وٕچھاو مےٚ کالے، فِستٲنۍ تارُک وٕچھاو مےٚ کالے، مےٚ ٲس پتہٕے از پیٚیہِ بٲرِش۔ یِمو اوٚن تارکن پٮ۪ٹھ ایمان، یِمو کوٚر کفر با حضرت اللہ۔ کۭتیاہ مسٲیل چھِ نیران اکہِ حدیث منٛز۔ زبیر علی زائی، سٲری پٔرِو رحمت اللہ، تِمو چھِ کینٛہہ مسٲیل کٔڑمٕتۍ امہِ حدیث مبارکہٕ منٛز۔ گۄڈٕنیُک مسلہٕ چھُ کوٚرمُت، درس ہٮ۪کو کُنہِ تہِ ساتہٕ دِتھ، امہِ خٲطرٕ چھُنہٕ جمعہٕے یوت۔ اگر ضرورت پیٚیہِ امام صٲبس، یہِ آسہِ ظہر نماز پرناوان، سلام پھِرِ، یہِ ہیٚکہِ تھوٚد ؤتھِتھ، یہِ ہیٚکہِ درس دِتھ۔ مقتدی گژھِ نا ژلٕنۍ کِنہٕ ٹھہرٕنۍ؟ کُس کُس ٹھہران؟ وُنہِ آسن سلام پھِرنَے، سٲری ژلان۔ کیازِ 15 منٹ چھُنہٕ أکِس دُکاندارس صبر کینٛہہ، أکِس تاجرس صبر کینٛہہ۔ درس پیٚیہِ کُنہِ ساتہٕ امام صٲبس ایمرجنسی دیُن۔ سُہ آسہِ ظہر وقت، سُہ آسہِ عصر وقت، سُہ آسہِ مغرب وقت، سُہ آسہِ عشاء وقت، سُہ آسہِ فجر وقت۔ أسۍ گژھو تیٖتۍ آسٕنۍ دیندار، أسۍ گژھو آسٕنۍ تیٖتیٛاہ دین پسند، أسۍ گژھو آسٕنۍ تیٖتیٛاہ ہیٚچھن وٲلۍ، أسۍ گژھو آسٕنۍ تیوٗتاہ شوق و ذوق تھاون وٲلۍ۔ تیٚلہِ سا کانٛہہ سا دیٖن ہٲیِتھ، ییٚلہِ فجرٕ پتہٕ لوگ واز پرُن محمد رسول اللہ صلی اللہ علیہ وسلم، کانٛہہ نمٲزۍ آسہِ نٮ۪بر درٛامُت؟ کانٛہہ نمٲزۍ آسہِ نٮ۪بر درٛامُت؟ سٲنۍ زندگی چھِ جمعہ دۄہ تہِ دوٗنہِ اَکہِ یِوان مسجد منٛز۔ سٲنۍ 90% مقتدی چھِ یِوان جمعہ دۄہ تہِ 5 منٹہِ کم۔ زٕ سیلز مین تھٲومٕتۍ اننت ناگ کیو دُکاندارو، أکِس ترٛاوان دوٗنہِ اَکہِ، دَپان چھُس، گژھ جامع اہل حدیث کُنہِ جایہِ ییٚتھس آسہِ۔ 10 منٹہِ کم اَکہِ ترٛاوَتھ بہٕ، سوادِ اَکہِ ییٖزِ واپس۔ پتہٕ نیران پانہٕ دوٗنہِ دۄیہِ تہٕ سوادِ دۄیہِ یِوان واپس۔ 5 منٹ بوزان مُشکِلی سان تبلیغ، دپان، امہِ منٛز کیٛاہ درٛاو؟ دپان، امہِ منٛز کیٛاہ نیرِ؟ گۄڈٕنیُک مسلہٕ درٛاو، امام ہیٚکہِ کُنہِ ساتہٕ ایمرجنسی منٛز حالات وٕچھنہٕ پتہٕ ظہرس تہِ درس دِتھ، عصرس تہِ درس دِتھ، مغربس تہِ درس دِتھ، مگر مقتدی گژھن ٹھہرٕنۍ۔ مقتدین گژھِ نہٕ جلد بٲزی آسٕنۍ۔ اگر نہٕ ٹھہرِ، امامس گژھِ نہٕ نقصان۔ نقصان کٔمِس گژھِ؟ مقتدیس۔ نمبر 1۔ نمبر 2، منع آو کرنہٕ۔ یُتھ نہٕ تُہۍ عقیدٕ ٲسِو تھاوان، فلٲنۍ تارکہٕ سۭتۍ چھِ بٲرِش برسان، فِستٲنۍ سٕنٛدِ وننہٕ سۭتۍ چھِ بٲرِش برسان، فِستٲنۍ سٕنٛدِ پریڈکشن سۭتۍ چھِ بٲرِش برسان۔ It is only knowledge. یہِ ہیٚکہِ اکھ نالیج ٲسِتھ، مگر اتھ پٮ۪ٹھ ہٮ۪کو نہٕ أسۍ کمپلیٹلی بھروسہٕ کٔرِتھ۔ أسۍ ہٮ۪کو ؤنِتھ، یہِ چھِ اکھ پریڈکشن اکھ، مگر اصل چھُ زانان ذاتِ پاکہِ حضرت اللہ۔ یُتھ نہٕ سا اللہ تعالیٰ ہس بغٲر کُنہِ چیٖزس متعلق یہِ اعتقاد تھٲیِو، فلٲنۍ ذٔریعہٕ چھُ سپدن وول، فستٲنۍ ذٔریعہٕ چھُ سپدن وول، فلٲنۍ سٕنٛدِ ذٔریعہٕ چھُ سپدن وول، فستٲنۍ سٕنٛدِ ذٔریعہٕ چھُ سپدن وول۔ دعا پتہٕ تہِ گژھِ نہٕ امام امہِ انداز ٹھہراوُن، أمۍ سٕنٛدِ دعا سۭتۍ میوٗل مےٚ شفا، أمۍ سٕنٛدِ دعا سۭتۍ گوٚو مےٚ مسلہٕ حل۔ مسلہٕ حل کڑن وول، مسلس اندٕ بوٚر دِنہٕ وول ذاتِ پاکِ حضرت اللہ۔ یُتھ نہٕ امامس پٮ۪ٹھ بھروسہٕ تھٲیِو، یُتھ نہٕ ڈاکٹرس پٮ۪ٹھ بھروسہٕ تھٲیِو، بھروسہٕ تہٕ توکل چھُ تھاوُن صرف بذاتِ پاکِ حضرت اللہ۔ وۄنۍ اگر ونُن، نسا مےٚ چھُ توتہِ تجربہٕ، ییٚلہِ یپٲرۍ یہِ تارُک گِرِ، امہِ دۄہ پیٚیہِ ضروٗر بٲرِش۔ فرماوان، اتھ چھِ ونان علمِ نجوم۔ کیٛاہ چھِس ونان؟ فرمووُکھ، یُس یِتھِس نِش گژھِ پتہٕ کرِ بھروسہٕ۔ کٲنٛسہِ علمِ نجوم تھاون وٲلِس نِش گٔژھِتھ کرِ تٔمۍ سٕنٛدِ کتھِ پٮ۪ٹھ بھروسہٕ۔ سمجھاونہِ آو محمد رسول اللہ صلی اللہ علیہ وسلم، من أتى عرافا۔ عراف گوٚو یِمن تارکن ہُنٛد علم تھاون وول، تٔمِس چھِ ونان نجومی۔ کیٛاہ چھِس ونان؟ من أتى عرافا لم تقبل له صلاة 40 ليلة۔ اکہِ لٹہِ یِتھِس گژھن وٲلِس تنبیہ بوزناونہٕ یِوان، یہِ أمۍ ووٚنُس، پتہٕ کوٚرُن تصدیق، 40 رٲژن ہٕنٛز نماز چھُس نامنظور کران پروردگار۔ أکِس کتھِ تصدیق کرنس پٮ۪ٹھ چھُس تیوٗتاہ ناراض گژھان پروردگار، 40 رٲژن ہُنٛد نمازٕے چھُس نامنظور کران ذاتِ پاکِ حضرت اللہ۔ یہِ گوٚو نجوم، علمِ نجوم تھاون وول۔ بیٛاکھ گوٚو، تٔمِس چھِ ونان شرعی اصطلاحس اندر، گوٚبرۍ میٲنۍ تھاوان یاد، کاہن۔ کیٛاہ چھِس ونان؟ ژوٗر گٔے گرِ اتھٕ وٕچھن وٲلِس۔ کۭتیاہ گژھن؟ حنفی تہِ گژھن، سلفی تہِ گژھن۔ حالات حض گٔے خراب۔ کورِ روو فلٲنۍ چیٖز، مےٚ وَن تہٕ حض وۄنۍ، یہِ کٔمۍ چھُ نیوٗمُت؟ یکدم گوٚو اتھٕ وٕچھن وٲلِس نِش۔ اتھ منٛز چھِ کمزوری سارنٕے، سلفین تہِ تہٕ حنفین تہِ۔ فرماوان، من أتى كاهنا، یُس اتھٕ وٕچھِتھ غٲب چہِ کتھٕ ونن وول، اورٕ یورٕ چہِ کتھٕ ونن وول، تراو سا یتھ آبس منٛز پنُن ژٕ ٲس، پنُن أچھ، پنُن بُتھ۔ اتہِ یُس نظرِ یی، سُے چھُ گوٚمُت چون سۄن نِوان، سُے چھُ گوٚمُت چون چیٖز نِوان۔ من أتى كاهنا، گوٚو یِتھِس نفرس نِش، أو عرافا، یا کٲنٛسہِ نجوٗمیَس نِش، فصدقه، کٔرٕن أمۍ سٕنٛز اورٕ یورٕ کتھ وننس پٮ۪ٹھ تصدیٖق۔ دوٚپُن، نہ، مےٚ ووٚن پیٖر صٲبن، ضروٗر آسہِ پِترِ بیٚنہِ نیوٗمُت، پِترِ بٲے نیوٗمُت، ضروٗر آسہِ ہمساین نیوٗمُت۔ من أتى كاهنا فصدقه بما يقول۔ اتھ وٕچھن وٲلۍ سٕنٛدِ اتہِ کتھِ پٮ۪ٹھ کوٚرُن یقیٖن تہٕ بھروسہٕ۔ فرماوان چھو پتہ یہِ کیُتھ گوٚو؟ فقد كفر بما أنزل على محمد۔ یِم 114 سورہ مبارک آیہِ نٲزِل کرنہٕ، بیٚیہِ یِم لچھن منٛز احادیث، اکھ کوٚرُن ترٛہوٕنی پارن انکار، بیٚیہِ کوٚرُن سارنٕے حدیثن انکار۔ یہِ بنیو قرآن مجیدس انکار کرن وول، یہِ بنیو حدیث رسولن انکار کرن وول صلی اللہ علیہ۔ یہِ آو کفرس اندر۔ ییٚمۍ کٲنٛسہِ اتھ وٕچھن وٲلۍ سٕنٛزِ اتھ غٲبی کتھِ پٮ۪ٹھ یقیٖن تہٕ بھروسہٕ کوٚر۔ دوٚپُن، نہ، یہِ چھُ پوٚز۔ ییٚمہِ حدیث تل درٛاو، فرمووُکھ، عقیٖدٕ گژھِ تھاوُن، صرف چھُ نفع تہٕ ضرر دوٗر کرن وول، صرف چھُ غیب زانن وول ذاتِ پاکِ حضرت اللہ جل جلالہ جل شانہ۔ گٔے زٕ مسلہٕ، ترٛیٚیِم مسلہٕ زبیر علی زئی کرن بیان۔ یۄس تہِ نعمت بندس یا بندی میلہِ، یُس تہِ خیر بندس یا بندی میلہِ، رۄبا یتھ جماعتس کر خیر عطا، یتھ جماعتس دِ شر نِش نجات، یتھ جماعتس دِ نقصان نِش نجات، سانٮ۪ن فصلن کر رٲچھ، سٲنِس تجارتس کر رٲچھ، سٲنِس مال و جائیدادس کر رٲچھ، یتھ جماعتس کر پننٮ۪ن نعمتن ہُنٛد نزول۔ آمین یا رب العالمین۔ فرماوان، نعمت لبنہٕ پتہٕ گژھِ نعمت منسوب کرٕنۍ پننِس ربِ کائناتس کُن، بیٚیہِ گژھِ بندٕ آسُن ہمیشہٕ نعمت لبنہٕ پتہٕ شکر بجا انن وول در دربارِ حضرت اللہ۔ اوے آو حکم کرنہٕ، یِم ترٛےٚ مسلہٕ کٔرۍ مےٚ اَمِکۍ بیان۔ اوے آو حکم کرنہٕ سورہ زمرٕکۍ حوالہٕ آیت نمبر 66، بل اللہ فاعبد، مخاطب محمد رسول اللہ صلی اللہ علیہ وسلم، بل اللہ فاعبد، اے نعمت لبن والہِ، تجارتس برکت لبن والہِ، زراعت لبن والہِ، صحت لبن والہِ، نوکری لبن والہِ، عیال لبن والہِ، خیر لبن والہِ، بلٲیی لبن والہِ، نفع لبن والہِ، کامیٲبی لبن والہِ، سارنٕے گوٚبرن کورٮ۪ن کٔرِن پروردگار یِمن آتھوارِ دۄہ امتحان، تِمن سارنٕے کٔرِن کامیاب۔ یِمو بہٕ ذمہٕ دار ٹھہرومُت کوڑیو تہٕ گوٚبرو، تِمن سارنٕے کٔرِن کامیٲبی عطا، کامرٲنی عطا۔ مگر کامیٲبی لبن والہِ، کامرٲنی لبن والہِ، نفع لبن والہِ، بل اللہ فاعبد۔ حکم چھی کران پروردگار، یہِ سورُے لبنہٕ پتہٕ بٔنۍ زِ میٲنۍ عبادت بجا انن وول۔ دوٚپُن، فلٲنۍ جایہِ گژھِ کٹھ نِنہٕ وول، کٹھ نِوا کِنہٕ دُزوٚنگ نِمو کِنہٕ ژُزوٚنگ نِمو؟ ییٚتٮ۪ن فلٲنِس گژھکھ نذر و نیاز چڑھاون وول، ییٚتٮ۪ن فلٲنِس گژھکھ 1100 تراون وول، ییٚتٮ۪ن فلٲنۍ جایہِ گژھکھ 2200 نِنہٕ وول، ییٚتٮ۪ن فلٲنۍ جایہِ گژھکھ حلوٕ باگراون وول، فلٲنۍ چیٖز کرن وول۔ بل اللہ فاعبد وکن من الشاکرین۔ اکھ بٔنۍ زِ خیر لبنہٕ پتہٕ رب العالمین سٕنٛدِ دربارٕ عبادت بجا انن وول، بیٚیہِ بٔنۍ زِ پنُن پان شُکر گُزار پیش کرن وول۔ کیازِ؟ منعم، عطا کرن وول کُس؟ ذاتِ پاکہِ۔ امیر کبیر آو ترٛیٚیہِ لٹہِ، سٲری پٔرِو رحمت اللہ۔ اصل چھُ ییٚتہِ پتہٕ تٔمۍ سٕنٛدِ نیٚچی یِم خانقاہ بنامژٕ۔ تھوڑا کٔرۍزیو غور۔ گۄڈٕنیتھ آو عبدالرحمان شاہِ بلبل، سٲری پٔرِو رحمت اللہ۔ تٔمِس کٔر نہٕ زندگی زیادٕ وفا، سُہ روٗد 30، 35 ؤری۔ البتہ تٔمی بنوو گۄڈٕنیتھ غٲر مسلم بادشاہ مسلمان پننہِ دعوت سۭتۍ، رِنچن شاہ، رِنچن عبدالرحمان شاہِ۔ تٔمِس کوٚر نہٕ زندگی زیادٕ وفا، 30، 35 ؤری تہٕ گُزریو، مغفرت کٔرنس، درجاتن کٔرنس بُلندی۔ امہِ پتہٕ دوٚیِم دور میٖر سید علی ہمدانی۔ تاریخ ونان 39,000 یا 50,000 بنٲوۍ تٔمۍ مسلمان۔ گام پتہٕ گام پھیوٗر، قصبہٕ پتہٕ قصبہٕ پھیوٗر۔ بیٚیہِ کڑٮ۪ن تِم پندا وندا نٮ۪بر، یِم از تہِ لٲگِتھ 80% مسلمانن۔ چھکھ نا لٲگِتھ؟ تٲویٖز کۭتیاہ لاگان؟ 90%۔ منٛزٕ گژھن ژوٗرِ ژوٗرِ سلفی تہِ، نیٚچوٗ چھُنہٕ ٹھیٖک۔ منٛزٕ گژھن ژوٗرِ ژوٗرِ اہل حدیث پننِس پانس ونن وول تہِ۔ دپان، أمۍ حظ ووٚن زیادَے وۄنۍ۔ اَسہِ حظ چھِ یقیٖن تہٕ پژھ فلٲنِس پٮ۪ٹھ، سُہ چھُ جلٲلی پیٖر۔ سُہ کیٛاہ چھُ؟ جلٲلی پیٖر۔ گژھن، انن تٲویٖز، انن میٚژ، انن باقٕے چیٖز۔ أمۍ کٔڑۍ یِم نٮ۪بر 2.5 کوینٹل۔ کوٗتاہ؟ تہٕ بنٲیِن 39,000 پٮ۪ٹھ 50,000۔ درٛاو یہِ۔ اَمہِ پتہٕ آو أمۍ سُنٛد نیٚچوٗ، سُہ اوس 22 وُہُر، میٖر محمد ہمدانی، سٲری پٔرِو رحمت اللہ۔ سُہ اوس 22 وُہُر۔ کٔژ وُہُر؟ 22 وُہُر۔ کٔرۍزیو غور پانس سۭتۍ۔ یِم چھِ وُنہِ لیز کھٮ۪وان، بیٚیہِ کُرکُرے۔ 22 وُہُر ییٚتہِ کٲشُر حظ کیٛاہ کھٮ۪وان؟ لیز تہٕ کُرکُرے۔ یہِ اوس 22 وُہُر، حسیٖن جمیٖل۔ تَمہِ ساتہٕ اوس ییٚتہِ سکندر بادشاہ۔ تٔمِس اوس وزیٖر سٕہہ بٹ۔ کُس اوسُس؟ سُہ اوس خطرناک سٹانچ ہیوٚنٛد۔ امیر کبیر سٕنٛدِ دعوت سۭتۍ رحمت اللہ علیہ، سُہ اوس نہٕ گوٚمُت قبوٗل کران اسلام۔ مگر یہِ 22 وُہُر حسیٖن جمیٖل، بیٚیہِ تیُتھ موٹیویشنل سپیکر۔ أمِس ٲس تِژھ موٹیویشن، دۄن ژورن دۄہن پوٚر أمۍ سٕہہ بٹس، سٕہہ بٹن اوٚن ایٖمان۔ سٕہہ بٹس آو ناو تھاونہٕ سیف الدین۔ کیٛاہ آس تھاونہٕ؟ امہِ پتہٕ پھیوٗر میٖر محمد ہمدانی سٲرسٕے کٔشیٖرِ، یوٚت مول اوسُس گوٚمُت۔ پتہٕ بنایہِ تٔمۍ خانقاہ۔ کیٛاہ بناین؟ یِم کٔمۍ چھِ بنامژٕ؟ میٖر محمد ہمدانی۔ أکۍ چھُ مےٚ ترٛالُک بُزرگ، یہِ تہِ چھو بنٲومٕژ تٔمی، یۄس ترٛالہٕ چھو خانقاہ۔ یۄس سرینگرٕ، سۄ تہِ چھِ بنٲومٕژ تٔمی، میٖر محمد ہمدانی رحمت اللہ۔ کمہِ خٲطرٕ؟ یِہوٚے اللہ تعالیٰ پرٛزناونہٕ خٲطرٕ، أمۍ سٕنٛز پٮ۪ٹھ ایٖمان اننہٕ خٲطرٕ، أمۍ سُنٛد شُکر گُزار بنٛدٕ۔ ادٕ ییٚتہِ کیو مولویو روٚٹ خانقاہن دٲر، یہِ اکھ دٲر گٔے میٲنۍ، یہِ اکھ دٲر گٔے۔ یِم آسا دٲر باگراونہٕ خٲطرٕ کِنہٕ اپٲرۍ اوس ونان قال اللہ، قال رسول اللہ؟ یِم دارِ آسہٕ نہٕ رٹنہٕ خٲطرٕ، یِم آسہٕ اسلام پروپگیٹ کرنہٕ خٲطرٕ۔ میٖر محمد ہمدانی، سٲری پٔرِو رحمت اللہ۔ أمۍ سٕنٛدۍ مٲلۍ یُس تحفہٕ دیُت، تتھ کیٛاہ ونان؟ اورادِ فتحیہ۔ اورادِ، الفاظ گژھن صحیح کرٕنۍ۔ اورادِ فتح چھِنہٕ ونان، اورادِ فتحیہ۔ یہِ چھُ وِردٕ منٛز درٛامُت۔ یہِ عقیٖدٕ، یِم کلمات گژھِ تھاوُن اٹھتے بیٹھتے سوتے جاگتے جٲری مسلمان۔ یِمن کلماتن منٛز چھُ اکھ کلمہٕ کیٛاہ؟ اللهم لا مانع لما أعطيت ولا معطي لما منعت ولا راد۔ تہِ کٔشیٖرِ ہُنٛد مسلمان رلاون، مگر بہٕ چھُس نہٕ اتھ سۭتۍ، کیازِ مےٚ چھُ ایمان، بزرگانِ دین چھِنہٕ حدیث مبارکہٕ نٮ۪بر نیران۔ یہِ وظیفہٕ چھُ مےٚ دیُتمُت پرٛٮ۪تھ نمازِ پتہٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ دوٚپُن، ییٚلہِ اللہ اکبر پرکھ، استغفر اللہ، استغفر اللہ، استغفر اللہ، اللهم أنت السلام ومنك السلام، تباركت يا ذا الجلال والإكرام، لا إله إلا الله وحده لا شريك له، له الملك وله الحمد وهو على كل شيء قدير۔ امہِ پتہٕ، اللهم لا مانع لما أعطيت ولا معطي لما منعت ولا ينفع ذا الجد منك الجد۔ اوے چھُس بہٕ دپان، ولا راد لما قضيت، بہٕ چھُس نہٕ اتھ سۭتۍ، مےٚ سۭتۍ ہیٚکہِ اختلاف تہِ کانٛہہ کٔرِتھ، تٔمِس چھُ اجازت، یُتھ نہٕ مےٚ حکمِ کفر دِیِو، مگر میون چھُ ایمان۔ امیر کبیر میر سید علی ہمدانی رحمت اللہ علیہ نیرِ ہن حدیث مبارک نٮ۪بر، تِہُنٛد پرٛٮ۪تھ کانٛہہ قدم اوس کتاب سنتس تابع۔ کیا گوٚو معنی؟ اللهم لا مانع لما أعطيت، کوئی روکنے والا نہیں ہے۔ اگر یژھکھ، ییٚمِس ژٕ یژھکھ دیُن، تٔمِس چھُنہٕ رُکاون وول کانٛہہ۔ ولا معطي لما منعت، کوئی دینے والا نہیں ہے۔ ییٚمِس ژٕ رُکاون وول بنایکھ، یہِ گٔژھتن ژرٛاڑ، یہِ گٔژھتن ریٚشمٲلۍ سُنٛد، یہِ گٔژھتن بیٚیہِ کُنہِ جایہِ، ییٚمِس نہٕ اولاد دی پروردگار، کوئی دینے والا نہیں ہے۔ ییٚمِس نہٕ نوکری دی پروردگار، کوئی دینے والا نہیں ہے۔ ییٚمِس نہٕ فصلس برکت کرِ پروردگار، کوئی برکت کرنے والا نہیں ہے۔ ییٚمِس نہٕ شفا سوزِ پروردگار، کوئی شفا دینے والا نہیں ہے۔ میانیو عزیزو، میانیو شفیقو، اللهم لا مانع لما أعطيت ولا معطي لما منعت۔ ییٚمِس رُکایہِ پروردگار، تٔمِس چھُنہٕ کانٛہہ دِنہٕ وول۔ ولا ينفع ذا الجد منك الجد۔ کینٛہہ دِیَس نہٕ پنُن کانٛہہ تہِ کمال، کانٛہہ تہِ صلٲحیت، کانٛہہ تہِ جاہ و حشمت نفع، یوٚتام نہٕ نفع یژھٮ۪س واتناوُن ذاتِ پاکِ حضرت اللہ۔ ولا ينفع ذا الجد منك الجد۔ لاکھ جتن کرنے کے باوجود، لاکھ کوشش جاری و ساری رکھنے کے باوجود، کچھ ملنے والا تب تک نہیں ہے جب تک مہربان اللہ نہ ہوگا۔ یوٚتام نہٕ مہربان گژھِ ذاتِ پاکِ حضرت اللہ۔ اوے امِچ وضاحت حٲصِل کرنہٕ خٲطرٕ ژےٚ تہٕ مےٚ پرُن سورۃ الواقعہ۔ کیٛاہ پرُن؟ سورۃ الواقعہ۔ رب فرماوان، اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم، اذا وقعت الواقعہ لیس لوقعتها کاذبہ خافضۃ رافعہ۔ واقعہ چھُ قیامتہٕ کیو ناوو منٛز اکھ ناو۔ مےٚ کُن تھٲیِو تُہۍ توجہ، میانیو بُزرگو، میانیو جوانو، میانیو ماجو تہٕ کوریو۔ فرماوان، اذا وقعت الواقعہ، ییٚلہِ وقوع پذیر سپدن واجِنۍ وقوع پذیر سپدِ، ییٚلہِ واقع سپدن واجِنۍ گٔڑی واقع سپدِ، لیس لوقعتها کاذبہ، اتھ وقتس چھُنہٕ کٕہٕنۍ جُٹلاون وول۔ ہیٚکہِ سا کانٛہہ جُٹلٲیِتھ؟ یہِ چھُ قیامتہٕ کیو ناوو منٛز اکھ ناو۔ ییٚتہِ قیامتس چھُ ناو القارعۃ ما القارعہ۔ ییٚتہِ قیامتہٕ کیو ناوو منٛز چھِ باقٕے ناو۔ تتہِ چھُ اکھ ناو اذا وقعت الواقعہ لیس لوقعتها کاذبہ خافضۃ رافعہ۔ یہِ چھُ سُہ دۄہ ییٚمہِ دۄہ واریاہن پست کرِ پروردگار۔ یہِ چھُ سُہ دۄہ ییٚمہِ دۄہ واریاہن بُلند کرِ پروردگار۔ رۄبہ، یتھ جماعتس بُلندی، سانٮ۪ن مالٮ۪ن ماجن عظمت، سانٮ۪ن اولادن کٔرزِ عظمت عطا، یتھ جماعتس کٔرزِ بُلندی عطا۔ کیازِ؟ یقیناً آئے گا وہ دن کہ جب محشر بپا ہوگا، یقیناً آئے گا وہ دن کہ جب محشر بپا ہوگا، وہاں نہ باپ بیٹے کا، نہ بیٹا باپ کا ہوگا۔ وہ ایسی رعب کی جا ہے کہ دربار الٰہی ہے۔ ییٚلہِ تور واتو، یہِ چھُ ونان اردو پٲٹھۍ، دپان، وہ ایسی رعب کی جا ہے کہ دربار الٰہی ہے، ہزاروں سر بلندوں کا وہاں پر سر جھکا ہوگا، ہزاروں سر بلندوں کا وہاں پر سر جھکا ہوگا۔ نہ ہمشیرہ برادر کی، نہ زوجہ ہوگی شوہر کی، وہاں دہشت کے مارے بھائی بھائی سے جدا ہوگا۔ أتھۍ قیامتس منٛز اللہ تعالیٰ ژےٚ تہٕ مےٚ سوال کرن وول۔ سورہ واقعہ تھٲیزیو تُہۍ یاد، اگر مۄکلیو تیٚلہِ کرو بیٚیِس جمعہس انشاءاللہ۔ أتھۍ قیامتہٕ کہِ دۄہ پروردگار پننِس بندس سوال کرن وول۔ امہِ کِس شرحس منٛز مسند احمد کہِ حوالہٕ، اسنادہ صحیح علی شرط مسلم۔ محدثین لیکھن، امِچ سند چھِ مسلم شریف کٮ۪ن شرائطن پٮ۪ٹھ اُتران، یُس یہِ مسند احمدُک حدیث مبارک۔ یقول اللہ عز وجل یوم القیامۃ یا ابن آدم۔ قیامت گژھِ بپا، اولادِ آدمس کرِ سوال ذاتِ پاکِ حضرت اللہ، حملتک علی الخیل والابل۔ ون سوارِ خٲطرٕ دیُتمے نا گُر تہِ اوٗنٹ تہِ۔ از کیٛاہ ونو؟ مرسڈیز۔ از کیٛاہ ونو؟ فارچونر۔ از کیٛاہ ونو؟ ایروپلین۔ از کیٛاہ ونو؟ باقی باقی چیٖز۔ حملتک علی الخیل والابل۔ ون سا، اے سرینگرٕ کیٛاہ، اسلام آباد کیٛاہ، پلوامہِ کیٛاہ، کۄلگامہِ کیٛاہ، بارہمولہ کیٛاہ، بانڈی پورُک تہِ چھِ ییٚتہِ واریاہ مُسلمان۔ ون سا، مےٚ دیُتمے نا کھسنہٕ خٲطرٕ تھٔز تھٔز سوارِ، گُر دیُتمے نا، اوٗنٹ دیُتمے نا۔ أزکِس جوانس یی پرٛژھنہٕ، فارچونر ٲسٕے نا، مرسڈیز ٲسٕے نا، سکارپیو ٲسٕے نا۔ امہِ پتہٕ وزوجتک النساء، خوٗبصوٗرت خاندارِنۍ کٔرۍ مےٚ عطا، خوٗبصوٗرت خاندارِنۍ۔ سالس لٲگِتھ 10 لچھ تہِ، 8 لچھ تہِ، 4 لچھ تہِ، 5 لچھ تہِ۔ وجعلتک تربع وتراث۔ وَن سا، مےٚ کٔرمَے تھوٚد قبیلہٕ عطا۔ سٮ۪ٹھاہ اوسُکھ پنٕنۍ بان تھاوان ہیوٚر کُن۔ بہٕ گوس سید خاندانُک، ڈار خاندانُک، بٹ خاندانُک، میٖر خاندانُک۔ اکھ دیُتمے قبیلُک تہِ اکھ مقام تہٕ وقار، بیٚیہِ دیُتمے عیش عشرتٕچ زندگی۔ فأين شكر ذلك؟ وَن، یِمن تمام نعمتن ہُنٛد شُکر کتہِ چھُ؟ فارچونر ٲسِتھ اوسُکھ شراب چٮ۪وان، ڈرگ ایڈکٹ، سٲرٕے کٔشیٖر کٔرٕتھ تباہ تہٕ یِم کوچہِ کٔرِتھ گنٛدٕ، یِم گلی کٔرِتھ پولیوٹڈ، یہِ سورُے پِروڑ بنٲوِتھ ژُرٕ وٲر 17 وُہریو جوانو تہٕ بچیو۔ مٲلۍ دیُتُے اینڈرائیڈ موبائل زٕ زٕ، ترٛےٚ ترٛےٚ۔ بایکہٕ کیٛاہ چھِ؟ بہٕ اوسُس، تتہِ اوس میون اِشلال تہِ، أسۍ تہِ ٲسۍ۔ اتہِ گٔے مےٚ، مےٚ چھَنہٕ سۄ وٕچھمٕژ سۄ بایکہٕ وایکہٕ۔ دوٚپُکھ، "ژےٚ چھِ حظ پتہ یہِ بایِک کۭتِس چھِ؟" مےٚ دوٚپمَکھ، "نہ۔" دوٚپُکھ، "یتھ بایکہِ چھُ 18 لچھ پٮ۪ٹھ 22 لچھ رۄپیہِ قۭمتھ۔" بایکہِ پٮ۪ٹھ سٹنٹ کران لال چوک اننت ناگس اندر۔ شامن شراب، شامن زار، شامن گلین تہٕ کوچن منٛز بد اخلٲقی تہٕ بے حیٲیی۔ پراران ایس ایس پی اننت ناگ نی رٔٹِتھ۔ ژٕ چھُکھا خۄش گژھان ژٕ گژھکھ ڈرگ پیڈلر ایز اندر گژھُن؟ توبہٕ کٔرِو توبہٕ۔ نیٚچی أنِہُکھ مسجدن کُن، درسگاہن کُن۔ یُتھ نہٕ تِہُنٛد کریکٹر گژھِ داغدار، یُتھ نہٕ تِمن پاسپورٹ یی بند کرنہٕ، یُتھ نہٕ تِمن ریڈ کراس یی تراونہٕ، تِم ہیٚکن نہٕ صُبحن کُنے جایہِ اپوینٹمنٹ گٔژھِتھ، تِم ہیٚکن نہٕ کٕہٕنۍ فارم بٔرِتھ۔ پالیسی چھِ انتہٲیی سخت، اپریشیبل۔ تمام ادارن تہٕ ایجنسیزن چھِ یہِ قدم تُلنس پٮ۪ٹھ اپریشیٹ، کیونکہ اب ہم تباہی کے دہانے پہ پہنچ چکے ہیں۔ 2022 منٛز چھُ اوسمُت سروے 8 لچھ، 2025 منٛز چھُ ووتمُت 22 لچھ پٮ۪ٹھ 25 لچھ۔ تھوڑا کٔرِو غور، أسۍ کتھنس چھِ کٔشیٖرِ ہٕنٛدۍ مُسلمان؟ اَسہِ چھُ نیٚچوٗ پانٛژہتیُن منٛگان تہٕ ساسیُن چھُس دِوان، ساسیُن منٛگان تہٕ دُساسیُن چھُس دِوان۔ ادٕ نماز مت پٔرتن ؤریس منٛز ماہِ رمضان پتہٕ 11 رٮ۪تن کٕہٕنۍ فکر چھا؟ فکر چھا؟ کُس مول چھُ پریشان، میون نیٚچوٗ چھُ خۄفتنس غیر حاضر مسجد نِش؟ پریشان چھا؟ کُس مول چھُ پریشان، میون نیٚچوٗ چھُ مغرب نماز نِش غیر حاضر؟ ییٚلہِ سوال کرِ أمِس مٲلِس پروردگار، فأين شكر ذلك؟ مےٚ اوسُے پھِرِ پھِرِ دیُتمُت۔ شُپین تُلیام تھوٚد، پُلووم تُلیام تھوٚد، دٔچھِن پوٗر تُلیام تھوٚد، اننت ناگ تُلیام تھوٚد، کۄلگوم تُلیام تھوٚد۔ تُہۍ ٲسِو پنجاب گژھان مٔزوٗرۍ کرنہِ 6 رٮ۪تن۔ از چھِ ساسہٕ بٔدۍ پنجٲبۍ، بِہٲرۍ، بنگٲلۍ چٲنِس گرس منٛز پلان، چانہِ کٔشیٖرِ منٛز پلان۔ ژٕ اوسُکھ واپس یِوان، پتہٕ ٲس چِٹھۍ چٲنۍ یِوان واپس۔ از چھے ژےٚ اللہ تعالیٰ ہن تِم نعمژٕ کرِمٕژ عطا۔ ییٖتۍ حالات خراب گژھنہٕ پتہٕ تہِ پیوٚو نہٕ کٔشیٖرِ منٛز فاقہٕ شۄنٛگُن کٲنٛسہِ جھونپڑی وٲلِس تہِ۔ بنگٲلۍ تہِ کھیوٚو اَسہِ، بِہٲرۍ تہِ کھیوٚو اَسہِ، مگر یہِ پھِرِ پھِرِ دِژاو رۄبن کمہِ خٲطرٕ؟ فأين شكر ذلك؟ یِمن نعمتن ہُنٛد شُکر ییٚلہِ لاگہِ ذاتِ پاکہِ حضرت اللہ۔ امام طبرانی، سٲری پٔرِو رحمت اللہ۔ شخص اوس بنی اسرائیلس منٛز، دعا منٛگُن، پروردگارا موت دیٖزٮ۪م ایمان کِس حالتس منٛز۔ کرکھ نا یہِ دعا ییٚمہِ مجلس ییٚلہِ حق تہِ قبوٗل۔ عمر ہیٚژٕن سپدٕنۍ، 50 ہیٚتِن واتٕنۍ، 60 چھِ زندگی، 10 ؤری چھِ باقٕے۔ اگر پتہٕ بیٚیہِ ہن دی رۄب 15 یا 20 ؤری آسن باقٕے، 70 ؤری چھِ زیادٕ کھۄتہٕ زیادٕ زندگی۔ پتہ چھنہٕ شۄنٛگو صُبحن وۄتھوا، تہِ چھُ اللہ تعالیٰ بہتر۔ کیازِ شۄنٛگن وقتن چھِ دُہے پران، اللہم باسمک اموت و احیا۔ چانے ناوٕ کوٚرُم موتس پنُن پان حوالہٕ۔ پتہ چھم نہٕ وتھا صُبحس، مگر اے عرشہِ والہِ، موت دِنہٕ والہِ رۄبہ، ییٚلہِ موت دِکھ، سُہ دیٖزِ ایمان کِس، تیٚلہِ چھُ شوٗب واز پرنس، تیٚلہِ چھُ شوٗب ریش تھاونس، تیٚلہِ چھُ شوٗب کلس پٮ۪ٹھ کاراکُلی تھاونس، ییٚلہِ ایمان بخشہِ ٲخرس ذاتِ پاکہِ حضرت اللہ۔ دعا اوسُس منگان محمد رسول۔ ییٚلہِ حض کٲنٛسہِ أسۍ جنازٕ پران، اللہ اکبر، تُہۍ سٔنِو، پتہٕ کٔرۍزیو مےٚ کُن توجہ۔ گۄڈٕ سٔنۍزیو۔ ییٚلہِ جنازٕ ٲسۍ پران مردس یا زنہِ، کیٛاہ ٲسۍ منگان؟ اللهم من أحييته منا فأحيه على الإسلام، ومن توفيته منا فتوفه على الإيمان۔ اے زندٕ تھاون والہِ پروردگار، خبر 10 ؤری، 5 ؤری، 6 ؤری، 8 ؤری چھِم، یوٚتام زندٕ تھایم، توٚتام تھٲیزم اسلامس پٮ۪ٹھ۔ مگر موتس سۭتۍ چھُم اکہِ دۄہ ملاقات کرُن۔ ییٚلہِ موتس سۭتۍ کرنایہم ملاقات، جامع اہل حدیث شیر باغس منٛز چھِ سی سارنٕے مردن تہٕ مستوراتن ہٕنٛدِس حقس تہٕ پننِس حقس منٛز دعا کران۔ ومن توفيته منا، ییٚلہِ اسہِ منٛز کٲنٛسہِ آسہِ موتس سۭتۍ ملاقات کرُن، فتوفه على الإيمان، موت کٔرزِ ایمان کِس حالتس منٛز نصیب۔ ییٚتہِ نہٕ شراب آسو تمہِ ساتہٕ چٮ۪وان، ییٚتہِ نہٕ زہر آسو گِنٛدان، ییٚتہِ نہٕ نافرمٲنی آسو کران، ییٚتہِ نہٕ چانہِ بغاوتٕچ تہٕ سرکشی ہٕنٛز کردار آسہِ تمہِ ساتہٕ، ییٚمہِ ساتہٕ موت یِیہِ۔ مرگُزارس پٮ۪ٹھ گُزرے کٲشِر شراب چٮ۪وان چٮ۪وان۔ شکایت آیہِ، أسۍ نے چھِ بُتھ دِنہٕ لایق نٮ۪برٕ۔ شکایت آیہِ، پتہٕ ٲس یِمن بُتھ کھیوٚمُت راتس ہونیو۔ ییٚلہِ تِم شراب سۭتۍ تہٕ ڈرگس سۭتۍ ٲسۍ موٗدمٕتۍ، گرِکٮ۪ن ٲس نہٕ پتہٕے، تِمن اوس بُتھ کھیوٚمُت کمو؟ فأين شكر ذلك؟ ہتا مےٚ دِژاوٕے ژےٚ اننت ناگ کہِ مُسلمانہ، ہتا سرینگرٕ کہِ مُسلمانہ، مےٚ دِژاوٕے ژےٚ پھِرِ پھِرِ۔ شُکُر کتہِ چھُے؟ یہِ چھُ دعا کرُن، پروردگارا، مےٚ کٔرزِ موت ایمان کِس حالتس منٛز عطا۔ سجدٕ کِس حالتس منٛز چھُ موت یِوان بنی اسرائیل کِس شخصس۔ اکھ لمحہ تہِ چھُنہٕ بظٲہر نافرمٲنی منٛز گُزرومُت۔ محشر گژھِ بپا، رۄب دپہِ فرشتن، یہِ نیٖہُن میانہِ رحمت سۭتۍ جنتس۔ کرکھ نا یہِ بشارت، یہِ اسہِ تہِ عطا؟ یہِ ونہِ پروردگارن، مےٚ چھُ سجدٕ کِس حالتس منٛز آمُت موت، بیٚیہِ چھَنہٕ مےٚ نافرمٲنی کٔرمٕژ، بہٕ تہِ چانہِ رحمت سۭتۍ۔ پننہِ عملہِ سۭتۍ گژھِ نا؟ رۄب دپٮ۪کھ، تلہ أمۍ سٕنٛز عملہٕ تُلِو، بیٚیہِ تُلِوس یہِ کہِ اکھ أچھ۔ کٔس؟ اکھ أچھ، بیٚیہِ تُلِو أمۍ سٕنٛز عملہٕ، 70، 80 ؤرین ہٕنٛز عملہٕ۔ ییٚلہِ أچھ یی تولنہٕ، بیٚیہِ اَندٕ آسن 80 ؤرین ہٕنٛز عملہٕ۔ اتہِ لگہِ وزن دار أچھ۔ وُنہِ چھِنہٕ باقٕے تان کتھے۔ فلينظر الإنسان مم خلق، خلق من ماء دافق، يخرج من بين الصلب۔ قتل الإنسان ما أكفره، من أي شيء خلقه، من نطفة۔ سورہ عبس۔ رب فرماوان، تباہ گوٚو یہِ انسان پننہِ ناشُکر گُزٲری سۭتۍ۔ أمِس توٚگ نہٕ زاننُے۔ من أي شيء خلقه، کس حقیر پانی کے قطرے سے اس کو پیدا کیا گیا ہے۔ آج کتنا باصلاحیت ہے۔ از کوٗتاہ چھُ أنٛگجہِ ٹٮ۪نٛڈٮ۪ن پٮ۪ٹھ حساب کران، مگر اگر پنٕنۍ اصل ترٮ۪س فکرِ، یُس آبہٕ قطرٕ چھُ مٲلۍ سٕنٛدِ کمرٕ منٛز نیران، سیٖنہٕ چو أڈجو منٛز نیران، ماجہِ ہٕنٛدِس رحمس منٛز چھُ قرار۔ پتہٕ چھُ بنان مشتاق احمد ویری، اشتیاق احمد مسگر، پتہٕ چھُ بنان یہِ سجاد، ہو کہ مےٚ سجاد صٲب، سجاد انقلابی، پتہٕ چھُ بنان بیٛاکھ میون عزیز تہٕ شفیق۔ پتہٕ چھُ دپان، بہٕ چھُس قلم چلاوان، بہٕ چھُس نعت لیکھان، شٲعری کران۔ مشتاق احمد ویریس چھِ شیٚش پننہِ جایہِ، بہٕ چھُس واز پران۔ رب دپان، اے، یہِ زٮ۪و کٔمۍ دِژٕے؟ اے، یہِ بولنُک طاقت کٔمۍ دیُتُے؟ فأين شكر ذلك؟ امہِ زیٚوِ ہُنٛد حق چھُکھا نہ ہٮ۪کان وٲلِتھ؟ پران چھُکھا وتہِ پکان پکان سبحان اللہ وبحمدہ، سبحان اللہ؟ ییٚلہِ أچھ یی تولنہٕ، اتہِ لگہِ أچھ وزن دار، 70، 60 ؤرین ہٕنٛز امنگ لگہِ کمزور۔ یکدم ونہِ یِہوٚے بندٕ، دپہِ، سبحان اللہ و بحمدہ، سبحان اللہ العظیم۔ پروردگار، غلط گوٚو، مےٚ دوٚپ شاید مےٚ چھُ حق نکھٕ۔ سبحان اللہ و بحمدہ، سبحان اللہ العظیم۔ اوے گژھِ بار بار پرُن، سبحانک ما عبدناک حق عبادتک، سبحانک، سبحانک ما شکرناک حق، سبحانک ما ذکرناک حق۔ چھُم نہٕ طاقت بہٕ ہٮ۪کہٕ یِمن 5 فُٹن، 6 فُٹن ہٕنٛدِس وجوٗدس حق نکھٕ۔ پتہٕ یہِ سوٗزمُت چھُ تِم 20 کنالن زٔمیٖنن، 15 کنالن باغن، تتھ تہِ ہٮ۪کہٕ نہٕ حق نکھٕ وٲلِتھ۔ مگر شُکر گُزار بٔنِو، نماز تھٲیِو جٲری، تلاوت تھٲیِو جٲری، اجتماع تھٲیِو جٲری۔ جمعہ دۄہ ٲسِو یہِ وقت تھاوان مخصوٗص کمہِ خٲطرٕ؟ جمعہ خٲطرٕ۔ تیٚلہِ ہیٚکہِ شُکر گُزٲری کُنہِ حدس تامتھ، ییٚلہِ أسۍ تلاوت تھاوو، ذِکر تھاوو، صدقہٕ تھاوو، خیرات تھاوو، زکوٰۃ تھاوو، اجتماع تھاوو جٲری سٲری۔ وآخر دعوانا أن الحمد لله رب